Alhamdulillahi Rabbil Alameen Salamu ala Rasulil Amin Sayyidil Awwalin wal Akhirin Khatamin Nabiyyin Muhammadin wa ala alihi wa ashabihi ajma'in Amma ba'd Jalsuot pannis ikhtitamas fit Hufazi kiram Yum tayyar gamich Timorut panun enam ای سری بلوی مدرس والو تاکہ سعادت چی خوشی ہوئی زی آت مجلس منز کرو شرکت اللہ تعالیٰ دی توفیق پنن یمن بندن تم گئی یت مجلس من شریک اللہ تعالیٰ کرن تماما ہنس شرکت قبول یہ بنن ای سارنی خطر آخرت اسمانز مغفرت و نجات و گزری دنیا اسمانز چھے مجلس واری لکچت مختصر باسان مگر یہ میزی امن چیزن ہوز قومت اللہ تعالیٰ سنجز دربار اسمانز تقسیم کرنی تیم وقت آسان املوک انشاءاللہ سٹھا خوش نصیب یمو یم مجلس مناقید کری یمو امن مجلسن مزمینت کر اور یمو شوق سان شرکت کر یہ دنیا چھو عارضی دنیا انو جی زندگی چھ سٹھا طویل سٹھا زیر زندگی اور اچھ تات پیٹ ایمان تھاما یہ لسم ونان چھ اقرار کران چھ ایمان کن چیزن ہم تات من سے اس اقرار کران والبعث بعد الموت مریت پت دوبارہ زندگس نش زندگی تیم پت آمال پیش گس نش زندگی تیم پت خدای سنی فیصلے نش زندگی کہ آسن جنت اسمز گسن ہوئے کہ آسن جہنم اسمز گسن ہوئے اشر نشو ات پیٹ ایمان تے یقین تیم زندگی ہنس فکری ہون دیت مفتی صاحبن کیفی تو توجہ اگر انسان کمی تی بوجھے لیکن عملی ہنس نیت کری سو چھے انسان اس خطر سعادت اگر بوزو واری ہے لیکن عملی پیٹ ایمان کی سو چھے انسان اس بار جمع گسا یوس انسانیت قرب قیامت کی زمان اس منز دین سے تعلق تھا ماں دینی مجلسن سے تعلق تھا ماں دینی لکن سے علماء کرامن سے بزرگان دینن سے مشایخن سے وقت کن اولیاء کرامن سے دینی ادارن سے دینی قائمن سے دینی مہنتن سے تعلق تھا ماں تمن پیچ بار بار رب العالمین سن شکر ادا کروں اس لئے کہ ہر قائم من سے انسان تلی پکا یہ لئے اللہ تعالیٰ سن مدد سوٹ آسان چھو اس لئے تمن سیرنی لکن مبارک یہ دو بچو قرآن پاک مکمل کرمت چھو تمن سیرنی مبارک یمو پنن بچ دینی تعلیم مزترمت چھو تمن سیرنی مبارک یمو من ادارن خدمت کران تمن سیرنی بستین غامن مبارک یہ انسی جائی امن دینی قائمن خطر اللہ تعالیٰ ان قبول کربت چھے اور تمن لکن مبارک یم امن ادارن ہن انتظام کران ایت پرناوان پرنچکم کران انتظام اسمز مدد کران نیت گست آوئیں کہ اجر گست ایسی خدا اسے نس دربار اسمز میلون دنیا اک چیز شو عارضی یہ لسان آمائی نامائی آمال کھلن تات مزی کے ساتھ موجود آئیس سچ سون اصلی مال اور دنیا اس مزید کن تمام تکلیف برداشت کری تھی انسان دنیا چی قائمی اند واتناونش کوشش کران اتھے کن چی انسان اس کوشش کریں کہ یہ دین چی قائم تھی گا سا اند واتنی مفتی صاحب منو تو ہوئیں کہ چیز چی اجتماعی طور کرنی آسا اتھکن تبلیغ چی محنت مدرسن ہنز محنت خانقاہن ہنز محنت اور کئی چیز چی انفرادی کرنی آسا انسان اس چی دنوی بازو مضبوط آسان بناوین دنیا چی کام کران کران دنیا والین ہنز خدمت کران کران گسنی انسان اس پنی ذات مشد گسن کی اور پنی ذات بناوان بناوان گسنی انسان اس چونکہ امت چی خاتم النبیین حضرت محمد عربی صلی اللہ علیہ وسلم ہنز امت پیغمبر چھ سری پیغمبر لا نفرق بین احد من رسول
Adam alayhisalam paygambar, Ibrahim alayhisalam paygambar, Musa alayhisalam paygambar, Isa alayhisalam paygambar, lekin sanis paygambar chu iman tamam paygambaran mazi imtiaz ki tindis sarb me mubarakas pet chu khatme nubuwatuk taaj ichikti mana khatamun nabiyin ichikti mana aakhri paygambar aur yem tafsil san che is mana ki timo chupane ye bayan kormut ki bujus aakhri paygambar magar me pata sa ino tru nafar kam az kam yani vari tadad aiste hain aur zilafz kari ki istemal ak farmauk timasan kazzab be farmauk timasan dajjal timasa ino magar timasa asan apujur hadith pakas manshu makana rasulullah sallallahu alaihi wasallam sakhaban wala fahashan tehj zabai mubarak drawn zahi badi krak dit alfaz ke iskan is gam asmas ke ish alo karo khas maz alo karo baz maz ala karo ho baya yo kuna krak dimo hazrat nabi kareem sallallahu alaihi wasallam isna iskan awaz kadan ke ithai kan ka fosh lafz usna tehj mubarak zevi nera ke lekin at hadith pakas maz dimo variya sakht zalafz istemal karmi kazib mane apuz wanan wol kazzab go yus be intaha apuz wani thadi kho thud apuz wani dajil mane go fraud karan wol dajjal go yus intaha darju fraudi aas kyunki im paigambar wanan ich khuda isin paigambar karan im khuda is kun apuz mansu isliye shu bod apuz kazzab wanao kyunki wanan khuda in banay is paigambar aur ish bod fraud tabe unak dajjal kyunki shiti his peshin goi پیشن گوئی پور گسن چھ ضروری کیا جی یس نبی اکرم صلی اللہ علیہ وسلم پیشن گوئی کر سکن غلط گچت کی اس لیے تین سی زمانہ اس مز آئی واری ہے اکی سوس نا مسلمہ تاسن دی ناوک جزئی چھ کذاب یل تے ناو ہوا تاس چھ ونا مسلمہ کذاب اتے کن بیا کو اس تم دو تاس سوس نا اسود انسی اگ زیا آئی تم دو گچس کمال چھ مت مونیو پیغمبر تاس سوس نا سجا پت کورک اپزیر پیغمبرس تو اپزیر پیغمبر بھائی پان ہوئی خاندر یل خاندر کو رکھ دون اپزیرین پت بک مار کیا تھویو دو بک یوسی من دون مانی تی من گئی نماز مات یا سا گو اپزیرین ہند مار اس لئے ہر زمان اس منز روح دیوان اتکن سنی سیت پتمی زمان اس منز ہندوستان اس منز اس پنجاب اس منز آنک زل ونتی جو تچونا گرداز پور تاکہ اس آنک گام اتوسنا قادیان تتہ آو اکھا سوز بچور یتھی معذور پہن اکھ اچھ اسس ڈیفیکٹ اسس تا تبے یہ وقت تم دعوائی نبوت کر نا اسس مرزا غلام احمد گام اسس ناو قادیان اس لیے چھ تسن مانن والن ونا قادینی کی تو مانن والن چھ ونا قادینی کی مرزا تہ چھ ونا قادین تہ چھ ونا قادیانس کو نسبت کرت یتھ کن سنس عظیم پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم مکی تی ونا مدنی تی ونا مکہ مدینہ کو نسبت کرت اور اش تمن کو نسبت کرت محمدی ونا اور قرآن پاکن ون ہوا سماکم المسلمین قرآن پاک اس مزاو سو ناو تھاون مسلمین اتھے کن تہندس علاقہ سے منسوب کرت چھ باجے تمن قادینی ونا اور مرزا ہس کن منسوب کرت چھ باجے مرزے ونا اور تسندین مریدن مز تس اکس اس ناؤ چراغ دین سوز جم چراغ بیگ نا چراغ دین اسس ناؤ تسند کتاب مز لکھت کہ تسندین مریدن مز اس جم چراغ دین اک دس دن بتو پیغمبر یہ تسن کتابن من سیرتس مز لکھت سہ تسند اک نیچی لچم مرزا بشیرن تب ناؤ تھومت سیرت المہدی اس لیے اچھن مانا حضرت محمد عربی صلی اللہ علیہ وسلم خاتم النبیین کہ تم چھ آخری پیغمبر مگر تہند فرماون موجود چھ اس یہ مانا کہ تمن پتہ سا این واری ہے یم دعوی نبوت کرن مگر تم آسن اپزیر تم روزن ہر زمانس مز یوان اس لیے ہر زمان کن مسلمانن پن وقت خیال تھاون یوت اگر کہیں تم ونن نسا اچھن مانا محمد رسول اللہ صلی اللہ علیہ وسلم خاتم النبیین پتہ چھ توے سوال پید گسان تہ مشن سہ مشن چھ اش حوالہ اس لیے چھ اسی نیت کریں
اکھ قیام تہ کہ صبحس تامی خاطر بیٚیہِ چوٗنٛکہِ تِم ٲسۍ عالمی پیغمبر عالمہٕ کِس کوٗنٛجہِ پٮ۪ٹھ کوٗنٛجس تام خٲطرٕ چھِ اَسہِ محنت کَرٕنۍ اور سُہ محنت چھِ یِتھٕے کٔنۍ گژھان لۄکُٹ بچہِ یہِ پَرِ نٲزرا قۄران یہِ بَنہِ پَتہٕ حافظِ کلام اللہ یہِ پَرِ قۄرانہِ پاکُک گرامر صرف نو یہِ بَنہِ پَتہٕ عالمِ دیٖن یہِ بَنہِ پَتہٕ شریعت سَمجھن وول یہِ بَنہِ مُفتی یہِ بَنہِ مُسلمانن منٛز مسٲیِل حل کَرن وول یہِ بَنہِ قاضی یہِ بَنہِ لُکن دعوت دِنہٕ وول یہِ بَنہِ دایہِ یِم سارے لاینہٕ ییٚلہِ أسۍ پَکناوو گویا أسۍ چھِ اِنتِظام کران قیامت کہِ صُبحس تانۍ یِنہٕ والٮ۪ن لُکن ہٕنٛدِ ایٖمان کہِ حِفاظتُک یعنی اِسلام کہِ حِفاظتُک قۄران کہِ حِفاظتُک اور یِہوے چھُ مِشن خاتِم النبیین حضرت محمد عربی صلی اللہ علیہ وسلمن ہُنٛد. اس لیے یِمو بچہِ مالیو پنٕنۍ بچہِ پیش کٔرۍ خۄداین ہو بہار کہِ یتھ قیامت کِس زمانس منٛز تہِ ہسا چھُ اللہ تعالیٰ یِمن پوٗرٕ قۄران عطا کران اور تُہۍ بوٗزِو یِمو منٛز چھِ أڑۍ سکوٗل تہِ پران اَڑیو منٛز چھِ أڑۍ عربی تہِ پران. خۄدا تعالیٰ ہاوان کہِ حٲفظ پننہٕ پتہٕ چھُنہٕ کانٛہہ بیکار بنان کینٛہہ اور یُس وہمہٕ چھُ یِم کتہِ کھٮ۪ن سُہ تہِ چھُ وہمہٕ اَپُز. کۭتیاہ گریجویٹ کۭتیاہ پوسٹ گریجویٹ بِچٲرۍ دُنیاہس منٛز مِثال خۄدکٔشی کران کانٛہہ حٲفظ آسیو نہٕ زانٛہہ وُچھمُت کہِ روزگار موٗجوٗب سُہ پریشان. یِتھٕے کٔنۍ یِم دیٖنہٕ چھِ باقٕے لاینہٕ چھِ یتھ منٛز اصلاح گژھان چھِ. پرانہِ زمانہٕ ٲسۍ کٲشِر ہمیشہٕ اصلاح خٲطرٕ کٲنٛسہِ بُزرگس نِش شیخس نِش بیعت گژھان. آز چھِ أمۍ موٗجوٗب کران پیٖر دَپان اَسہِ نہ حظ چھِنہٕ گانَس منٛز گُپن دَران کینٛہہ اس لیے حظ ژھانڈون پیٖر. کٲنٛسہِ چھُ دُکان گژھان پھیل دَپان چھِس کر بیعت. بیعت چھُ اَمہِ خٲطرٕ کہِ میون دِل گژھِ صحیح روزُن بہٕ یِم دیٖنی اعمال چھُس کران یِمن منٛز گژھِ مےٚ اللہ تعالیٰ اِخلاص عطا کرُن. کانٛہہ تِژھ حرکت گژھیٚم نہٕ گژھٕنۍ یُس مےٚ دیٖنی عمل کٔر سُہ گٔژھ نہٕ کُنہِ دۄہ مےٚ نِش جُدا گژھٕنۍ ضایہِ گژھٕنۍ تاکہِ ییٚلہِ اعمال نام قیامتس منٛز مےٚ کھُلہِ یہِ عمل گٔژھ مےٚ موٗجوٗد آسٕنۍ. تمہِ موٗجوٗب ٲسۍ پیٖر کران اور یہِ چھُ کرُن برابر قیامتہٕ کِس صُبحس تانۍ اِنسانس. وٕچھُن چھُ باشراہ کُس آسہِ. یتھ کۄلگام علاقس منٛز اوس گوپال پورس منٛز اکھ تیُتھ عظیٖم اِنسان یُس دیوبند کٮ۪ن سانٮ۪ن اُستادن ہُنٛد اُستاد اوس اور تِمن اوس مِصر والیو لقب دیُتمُت اِمام النحو. مِصر کیو عربو دیُت کۄلگام کِس گوپال پوٗر کِس کٲشرِس لقب کہِ یہِ چھُ نحوُک اِمام. تُہۍ کۄلگام والیو چھُو ڈامبس پٮ۪ٹھ بِہِتھ اِمام گٔیو دوٗر کی بات. تُہۍ چھُو نہٕ پنٕنۍ شُرۍ مولوی بناونہٕ خٲطرٕ تیار کینٛہہ. تُہۍ چھُو نہٕ پنٕنۍ شُرۍ حٲفظ بناونہٕ خٲطرٕ تیار کینٛہہ. خۄدا چھُ ہاوان نموٗن. دیوبندٕکۍ مُفتی اعظم ٲسۍ مُفتی محموٗد حسن گنگوی رحمت اللہ علیہ. تِم ٲسۍ وَنان اکثر دَپان ٲسۍ میون اُستاد اِمام النحو مولانا صدیٖق صٲب کشمیٖری سُہ ٲسۍ یِمے کۄلگام گوپال پورٕکۍ دَپان ٲسۍ تَس ٲس کُرتٕے آسان واریاہ کھٔج نٔرۍ تہِ ٲسۍ آسان کھٔج کُنہِ وِزِ اوس ٲرَکھ یِوان سُہ ہسا اوس نَرِ سۭتۍ یِتھ کٔنۍ وۄتھراوان. اَسہِ اوس سَمجھ یِوان یِم تَس آسہِ ہے مولاناہَس پوس لٲگِتھ آسان یہِ آسہِ ہے پھیٚرَن آسان یہِ چھُ کٲشرٮ۪ن عادت. ہُم ٲسۍ سَمجھان یہِ کیٛاہ یوٗت بوٚڑ کُرتہٕ لٲگِتھ. لیکِن اَتھ حالَس منٛز ٲسۍ تِم ییٖتٮ۪ن بَڑٮ۪ن بَڑٮ۪ن مُحدِثَن ہٕنٛدۍ اُستاد. اَسہِ ٲسۍ دارالعلوم دیوبَند صدر مُدرِس حضرت مولانا معراج الحق صٲب رحمت اللہ علیہ. تِمن اوس اُستاد گوپال پوریُک اِمام النحو مولانا صدیٖق صٲب. وٕنکیٚنٕکۍ لُکھ چھِ زانان عالمَس منٛز اوس اِمتِیٲزی مُحدِث شیخ الحدیث مولانا محمد یوٗنُس صٲب جوٗن پوٗری مزالعلوم سہارن پوٗرٕکۍ مُحدِث. تِمو تہِ ٲس شرح جامی گوپال پوٗر کِس اِمام النحوَس نِش پٔرمٕتۍ. اس لیے کۄلگام کیو وارٕ بوٗزِو باسو تۄہہِ یاد پاونہِ. خۄدایَن چھُنو برونٛٹھ اکھ نموٗن دیُتمُت تُہۍ نیٖرِو یہِ نیت ہیٚتھ اللہ تعالیٰ گژھِ بیٚیہِ یتھ علاقس منٛز یِتھٕے کٔنۍ اِمام النحو پٲدٕ کرُن. یِتھٕے کٔنۍ گژھِ یتھ علاقس منٛز شیخ الحدیثن ہٕنٛدۍ اُستاد پٲدٕ گژھٕنۍ. مگر سُہ چھُ تیٚلہِ ییٚلہِ تُہۍ نیت کٔرِو. کٔرِو نیت انشاء اللہ سارنٕے گرن منٛز گژھِ حٲفظِ کلام اللہ پٲدٕ گژھُن. ساروی گرن منٛز گژھِ عٲلمِ دیٖن پٲدٕ گژھُن. سُہ چھُ اَسہِ پنٕنہِ ذاتٕچ ضوٚرتھ سُہ چھُ عالمٕچ ضوٚرتھ. لُکن ہٕنٛدۍ حالات وٕچھِتھ بٲتلٕکۍ حالات وٕچھِتھ چھنہٕ اِنسانَس ہِمت ہارٕنۍ کینٛہہ. قۄرانُک اعلان چھُ اِسلامَس مُتعلِق ووٚنمُت لیوٗز ہِراہوٗ اللہ دیٖن کُلہِ دیٖنی اِسلامی غٲلِب بیٚیہِ تہِ یہِ بٕتھِ غٲلِب. حدیٖث پاکَس منٛز چھُ پیشیٖن گویی. مگر سوال چھُ سٲنۍ پرٛیپریشَن کیٛاہ چھِ. أسۍ چھا پَنٕنۍ بَچہِ اَمہِ خٲطرٕ تیار کران؟
اچھا پنن ذہین طبقہ ام خطر تراوان پگاہیو تو ای مسئلہ لہر چھ کشیر مز تیزی سان چلان پگاہیو تو ای کان کوسچن کریت وکین چھ تم ٹیوک کرناوان کشور چھن سمجھا ٹیوک چھ کپرک شار پرانین بڑن چھ پتا اور بیتل چھو آئیں حکمت سان تم چھن ونا مسلمان اس کفر بن تمن چھ پتا اسن اور واپس جیت امی چھ جان کھت زیادہ پسند پنن ایمان لیکن تم کیا چھ کنا تم چھ سنس جوانس اور تگڑم سان یوان دپان چھس فیشن سون جوان چھ ونا کیا دپان نیو کلس اکھ مشین کرت سانو سرویو عبدالرشید عبدالرحمان غلام محمد عبدالستارو نی اکھ مشین کلس کرت صبح اتھے کن گھان سکول تو کالج شام اتھے کن واپس یو پانچ وہر دپنک بیاکھ فیشن سن بچہ ونک کیا دپنک دویم مشین کرو سن شر کران پٹھ کن کیا روز موجود کیا روز موجود ام وقت من مولوی ون بایا چھو کفرک شعار تھی بنو کافر تم ون واپس مولوی صاحب اس کالج ول ونان مولوی زانن نہیں کہ زانا صرف حکم کفر دین تھی لوگو اس حکم کفر دین تھی ونو تیل یہ سوگ یہ کفرک شعار یل تھی سہ قوم یت وچمت چھون سانہ نئی پوی وچ تم سی سانہ نئی پوی وچ تم ٹیک کی سانہ نئی پوی وچ تم یون گنڈت کی لیکن طریقہ سان فیشن کس ناوس پہ سنس وطنس مزم چیز ان اچھ کھان ونان تھی بنو غیر مسلم لیکن سانین گرن مز تم غیر اسلمی چیز انا اور یل شریعتس پرسان یم ہسا کور شرکک شعار اختیار کفرک شعار اختیار مفتی ون فورن یہ گو اسلام نش خارج تم وز ذہنس مز یہ مولویو ہت صرف حکم کفر دن اس لیے یور چھو تو مال تیار کرن تھی ہکو پگہ کان جوان کوسچن کرت کہ تھی تو کعبہس مز حجر اسودس نما اس تھی یت سندر لگت کنہ نما تہد اولاد گھ ہن جواب دن سہ گھ ہن جواب دت تس گھ تگی پنس ایمانس حفاظت سہ گھ ون تھی کن یت پہ ہور ڈالا تھی تو اتھی سیدان تہد روخ چھ اکن گھان اگر حجر اسودس خبر کپر نن اچھن توکن ڈلان کی بلکہ اچھی ڈائریکشن متعین اس روزان چھ ہمیشہ متوجہ الی جہت الکعبۃ الشریفہ چاہے تتت کعبک تعمیر آس یا ناش چاہے تتت کئی آس یا ناش یہ ثبوت ام کتن اچھن کن نما کی البتہ پور بین الاقوامی اک ڈسپلن قائم کرنے خاطر مشرق مغرب شمال جنوبس اک قبلہ آمت تھون ڈائریکشنس کن چھ نماز پڑا اچھن کن نما کی بت ہوں ات مسائل ات کن جناب رسول پاک صلی اللہ علیہ وسلم ہندس مبارک ذاتس پہ لک اعتراض کران اروزہ اردہ شیت ستوجہ من یل مسلمانو ہرو پن جہاد شاملی مدانس من سن اکابر شہید گئی پنسٹھ ساس علماء آئی بر صغیرس من قتل کرنا اور مولوی رود نت کی پتا پادری فنڈر پادری مٹکاف آئی تم انک انگلینڈ پہ تم جامع مسجد ہزن ہیرن پہ کھڑا گھان ات لوک آمت تماش وچنے ام ان مز قرانس خلاف تقریر کران ام ان لکن من جناب نبی اکرم صلی اللہ علیہ وسلم نس مبارک ذاتس پہ اعتراض کران یم وکن ٹی وی ڈبیٹن مز ان ہکو ستر ٹور لکھت احتجاج اس ہکو کن جائے بیان دت احتجاج لیکن دویم سائڈ تہ چھ ضروری احتجاج کور پور سہ بیان دت اس لیکن یپر سوچو ان سنس جوانس ذہنس من یہ اشکال آس بیوٹم تس چھوا تہ امیک جواب تیار کن نہ تس ما چھ ذہنس من اسلامس متعلق شک آمت تس ما چھ ذہنس من صاحب صبن متعلق شک آمت تس ما چھ ذہنس من قرآن پاکس متعلق شک آمت ام خطر چھ تہ پنن اولاد تیار کریں اور تہ چھو ات اعتمادس پہ بہت اس کور نہ کان تہد اولاد اس نہ زہی کھڑا کھوان یتھے کھڑا کھان موج اس سٹوکا کہ کوچن من گئی رزق پتھر بہت کے صحیح کن غلط صحیح کن غلط آج تہد اولاد رسس لگ نا کالج من ہائر سیکنڈری من ہائی سکول من تم ریڑی پہ کھڑا چیز ہاں کھڑا کھان
تمن چھ تصوری یہ اسلام کس کلچرس خلاف صحیح کن غلط بروٹ ہکین تہد اولاد خوش ات پیال تلت کی خوش ات تریش گلاس چت کی آج دیو نظر رسس بگ یل بازر من سون شر نیرا تم کم ات کھوا ام بروٹ ہکین تہد اولاد بسم اللہ ولائے بت شروع کرت کی آج سنو تہند اولادن چھ بسم اللہ یاد یوان یل اکی اکی چیز ات پرن پٹ ونان وال وال کیا کر کھوس اکھ چیز تہ گرو مز نا اسلام چیز نوا اور تہ اطمینان کہ دین سنس گرس مز موجود اس لیے آج نیرو یہ جذبہ ہیت کہ اسلامی کلچر کرو واپس پن گرن مز جناب رسول پاک صلی اللہ علیہ وسلم لکٹ کت سن کوتا نک سنت سہ کرو واپس زند دنیا ونان تھی ولو کل پہ حجاب تھی دبک یور امتی محمد عربی صلی اللہ علیہ وسلم اگر اوتان می بچی سکارب دت سکول گا ازک پہ یہ می بچی برقہ دت سکول از وچو کوت گھ لڑ تم ونان تھی ولو کل پہ ٹوپ از دپو پنن جوانن اولادن تھی اچھو کالج دستار دت دبک یہ سنت محمد عربی صلی اللہ اگر کشر جوان کشر مسلمان یہ فیصلہ کرا وقت کر پانے فیصلہ خدا سنس نصرت ہت سائڈس کن یت سائڈس مگر تیل یل ارادہ کرو کرو انشاء اللہ تلو ات بنوس دعا اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم كما تحب وترضى عدد ما تحب وترضى ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم إنا نسألك إيمانا كاملا وعلما نافعا وعملا صالحا مقبولا ورزقا حلالا طيبا مباركا وشفاء من كل داء اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قاعدا واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم إنا نسألك من كل خير خزائنه بيدك ونعوذ بك من كل شر خزائنه بيدك يا الله يا الله يا الله يت پرواري منذكر إسلام حفاظت سانن ایمانن کر حفاظت سانن اعمالن کر حفاظت سانن اخلاقن کر حفاظت سانن جوانن کر حفاظت سانن بچین کر حفاظت سانن بڑن کر حفاظت یا اللہ سانس کاربارس کر حفاظت سانس اقتصادیاتس کر حفاظت سانس معاشس کر حفاظت یا اللہ اس کر پن یاری عطا پنن مدد کر عطا پنن نصرت کر عطا یا اللہ سون ایمان تھاو سلامت سانی اولاد تھاو سلامت اس بناو پن دین خادم یا اللہ ایمانک نور ان پت کر ان گٹن نش رچ یا اللہ یا اللہ ایمان تجلی ان پت کر ظلمت نش رچ یا اللہ ہدایت پت کر و گمراہی نش رچ پن حفاظت کراتا پن یاری کراتا پن نصرت کراتا یت ہاو بی اسلامک بہار یت ہاو ایمانک بہار اسلام اس کر عزت عطا مسلمانن کر عزت عطا اسلام اس کر یاری مسلمانن کر یاری سن حاجات کر روا سارن ہندن دلن من یا اللہ یم یم ارمان یم یم حاجات یا اللہ اڑن چھ مالی مشکلات اڑن چھ اولادن ہند مشکلات اڑن چھ نکاحن ہند مشکلات اڑن چھ اولاد بنج اتھ دیرت نکاحن پرارا اڑ چھ اولادن پرارا یا اللہ اڑن کاربارن ہند مسائل اڑن چھ صحت مسائل تل یت قرآن پاک چھ مجلس من یا اللہ رحمت قلم لکھ تمام ہند حاجات روا مشکلات سہل تو آسان قرضن کر ادا بیمارن بخش شفا یمن ان ارادہ اس ہک نت تمن تر عطا
یمن آئے تمن تہ کر عطا یمن مدارسن کر پنی رچ یا اللہ دینی مراکزن کر رچ حرمین شریفینن کر رچ دینچ کام کرن والین کر رچ علمان صلحن کر پنی رچ یا اللہ یش یاد دی منگنتی تہ کر عطا ین یاد منگنتی تہ کر عطا ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين مفتی صاحب چھ موجود پلو نیتوس ژٹھ مصافہ نیتوس کرت ریش واگ نیتوس پرٹھ دسارس دیتوس تھپ سہ چھ تہ تہ یمن اختیار مے چونکہ کنی پور واتن مے دی اجازت السلام علیکم